اوترٕ اوس سوشل میڈیاہس اویس قادری صٲبن دپان مٔریٖزا اوس سورِ ہسپتالس انٛدر، أمِس اوس آپریشن، یہِ آو ہسپتالہٕ منٛز ژٔلِتھ، بیوٗٹھ زٲنہٕ شاہنہِ، دۄن ترٛٮ۪ن دۄہن چھِ گرِکۍ ژھانڈان، سٲری گٔے پریشان، اما یہِ بٮ۪مارے گوٚو تہٕ یہِ کوٚت گوٚو؟ دۄیہِ ترٛیٚیہِ باد آو أمِس آرام اتھ آستانس پٮ۪ٹھ، یہِ آستان وول آوُس خابس منٛز، دوٚپنس ہے کڑ پلو نٮ۪بر، بہٕ کرے آپریشن، انا للہ و انا الیہ، کینٛہہ اوس نہٕ طاقت کٲنٛسہِ، کینٛہہ اوس نہٕ طاقت کٲنٛسہِ نفہُک تہٕ نۄقصانُک. قۄرانہِ مجیٖدن کوٚر بیان، ییٚلہِ مےٚ علمِ غیبس مُتعلِق آو محمد الرسول اللہ صلی اللہ علیہ وسلم مُتعلِق بیان کرنہٕ، یِم چھِنہٕ غیب زانان، اتی آو بیان کرنہٕ، بہٕ نسا چھُس نہٕ نہ پننہِ نفہُک اختیار تھاوان نہ نۄقصانُک اختیار تھاوان، اگر ہسا مےٚ اختیار آسہِ ہا تیٚلہِ کرِ ہے واریاہ خٲر جمع محمد الرسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ یژھِ ہے دِلہِ مُبارک سٲری گژھن مُشرب اسلام گژھٕنۍ، مگر تاریخ چھِ گواہ، مگر قرآن چھُ گواہ، قرآنِ مجیٖدن ووٚن محمد الرسول اللہ صلی اللہ علیہ وسلم سورہ کہفس اندر فَلَعَلَّكَ بَاخِعٌ نَفْسَكَ عَلَىٰ آثَارِهِمْ اِن لَمْ يُؤْمِنُوا بِهَٰذَا الْحَدِيثِ أَسَفًا، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ترٛٲیوا حظ پنُن جانہِ مُبارک خطرس منٛز، یِم چھِنہٕ ایمانٕے اَنان، تُہۍ دِیِو دعوت، ایمان کُس کرِ قبوٗل کُس نہ کرِ قبوٗل یہِ چھُنہٕ تۄہہِ تام، ژٕ مہ حظ ترٛاو پنُن جانہِ مُبارک خطرس منٛز یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ٲسۍ ہے دِلہِ مُبارک، مےٚ گژھِ نہٕ تکلیٖفٕے واتُن، مروہدُک میدان ییٚتہِ دندانہِ مُبارک شہیٖد گٔے محمد الرسول اللہ صلی اللہ علیہ وسلم، مگر طایفُک میدان ییٚتہِ لہوٗ لہاناو کرنہٕ سون سردار محمد الرسول اللہ صلی اللہ علیہ وسلم، کۄچھِ مُبارکس انٛدر چھُ انتقال کرن ابراہیم رضی اللہ تعالیٰ عنہ، بٮ۪مار اوس، ییٚلہِ نہٕ دِتُس شِفا ربِ کایناتن ہیوٚکُس نہٕ دِتھ محمد الرسول اللہ صلی اللہ علیہ وسلم، استان وول کتہِ دی، استان وول کتہِ کر اوپن ہاٹ سرجری، وَلہٕ حظ بہٕ کرے خابس منٛز ژےٚ آپریشن، یہِ کُس دیٖن چھُ پھٔہلاونہٕ یِوان، یہِ کۄس دعوت چھِ پھٔہلاونہٕ یِوان؟ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ چھُ عثمان رضی اللہ تعالیٰ عنہ یہِ دعوت دِوان، میانہِ یارٕ ژےٚ چھُے معلوٗم یِمن بُتن یِمن کَنٮ۪ن تُہُنٛد قوم چھِ عبادت کران، یِمن نہ نفہُک اختیار نہ نۄقصانُک اختیار، ژےٚ چھُے معلوٗم یِمن کَتہِ چھُ نفہُک تہٕ نۄقصانُک اختیار؟